سورُے گوٚو وۄنۍ یَلہٕ۔ بہرحال، پَتہٕ تہِ کانٛہہ فٲیدٕ نیران۔ سٲری فرماوان تہٕ لُکھ نہٕ پَتہٕ عملٕے کران۔ تَتھ کیٛاہ کَرو؟ گوٚو، نوٚمہٕ مجلِس چھِ اَسہِ اہلِ بیتُک تھایمَژٕ عبادت چھِ مجلِس۔ تمام اہلِ اسلامن چھُ اتفاق، اگر یِمن مجلسن منٛز کانٛہہ دُنیٲیی غرض آو، یِمو غرضو منٛز چھُ بوٚڑ اکھ غرض تہٕ مرض، سۄ گٔے ریاکٲری، پان ہاوُن، شہرت حٲصِل کرٕنۍ۔ شہرت حٲصِل کرٕنۍ۔ پگاہ چھِ اکھ مجلس، ییٖتۍ لَچھ کٔرِن خرٕچ، ییٖتۍ ٲسِس کھٮ۪نہٕ وٲلۍ، ییٖتۍ ٲسِس ذاکر، باقٕے باقٕے۔ یہِ زَنان پانَس آبرو نیٚبرٕ کَنہِ مےٚ درٛاو ناو۔ أتھۍ وَنان ریاکٲری۔ ریا معنی دِکھانا۔ تمام اہلِ اسلامن ہٕنٛدِس فقہس منٛز چھُ، ییٚلہِ عبادتس منٛز ریاکٲری گژھِ، سۄ عبادت چھِ بٲطِل۔ سۄ عبادت چھِ بٲطِل۔ یہِ چھُ مےٚ تۄہہِ یِتھ پٲٹھۍ عرض کرُن، زیادٕ پَرٕ نہٕ بہٕ کِہیٖنۍ تہِ۔ اَسہِ تہِ گژھِ گژھُن یورٕ گٲنٛٹہٕ 1.25 گٲنٛٹہٕ ہیوٗ لگ بگ مجلِس، تہٕ مجلِس ترٛاوو پَتہٕ۔ تِکیٛازِ مجلِس ہُنٛد نِظام گوٚو نا ییٚتہِ درہم برہم۔ یہِ چھُو تُہۍ پانہٕ وٕچھان درہم برہم، وۄنۍ چھُنہٕ تَگان فِکرِ یہِ کیٛاہ، یہِ کیٛاہ چھُ تَران فِکرِ۔ مگر بہٕ وَنہٕ تۄہہِ اصوٗل اَمِکۍ کیٛاہ چھِ۔ اصوٗل اَمِکۍ چھِ یی، یہِ گژھِ آسُن قربتاً الی اللہ۔ یعنی بہٕ گژھٕ، خۄدا گژھم خۄش گژھُن، پیغمبر خۄش، سٲری جناب یِم حضرات معصومیٖن خۄش، یِم گژھن خۄش گژھٕنۍ۔ کیٛازِ؟ خۄش کیٛازِ گژھن؟ أسۍ رَٹو خۄداے سُنٛد پیغام اَتہِ ژھۄچرَس منٛز۔ مےٚ پوٚر نا آیے شریٖفہ گۄڈٕ۔ وما آتاکم الرسول فخذوہ وما نہاکم عنہ فانتہوا۔ یہِ بنوو مےٚ عنوان پننہِ ییٚمہِ مختصر بیانُک۔ اَمہِ چہِ روشنی منٛز چھُس بہٕ عرض کران تۄہہِ۔ گوٚو، یہِ چھِ اَسہِ مِنت اکھ اہلِ اسلامن اَسہِ تھٲے انتظام کٔرِتھ تبلیغٕکۍ یِمن مجلسن منٛز۔ خاص طور چھُ شُکر کرُن شیعن، یِمن نیوٗر یہِ نظام تِتھ پٲٹھۍ کُنہِ قومس، یِم زن مُسلمان قوم چھِ، مُسلمان فقہ چھِ، کُنہِ فقس تہٕ قومس چھنہٕ یِژھ مجلس، یِژھ مجلس شیعہ چھِ۔ ؤریس نہٕ تھکٕے۔ بیٚیہِ آلو۔ یہِ نہٕ زارٕ پار نہٕ کینٛہہ۔ آلو۔ یعنی کیٛاہ آلو؟ فلٲنۍ محلس منٛز چھِ فلٲنۍ جایہِ مجلس، لُکھ دوران۔ وۄنۍ ییٚلہِ دوران چھِ، یِمن چھُنہ تَتہِ وٕچھُن، أسۍ ہے یور آے، اَسہِ ہے بوٗز، اَسہِ کیٛاہ چھُ وۄنۍ کَرُن؟ چھُنہ مدرسہٕ، چھُ مدرسہٕ، چھُ کلاس۔ خطبہٕ چھُ مجلسن ہُنٛد چھُ کلاس۔ اَتھ منٛز چھُ وٕچھُن اِنسانَس، اگر بہٕ یَتھ کلاسَس گوس، گھنٹہٕ، 2 گھنٹہٕ، 3 گھنٹہٕ کٔرۍ مےٚ صرف، مےٚ کیٛاہ نیوٗ؟ کیٛازِ رسمٕے یوت چھُنہٕ یہِ۔ وارٕ تھٲیِو یاد، یہِ چھُنہٕ رسمٕے۔ نہ، یہِ چھُ عمل۔ دیٖن چھُ پیغامِ عمل۔ یعنی سۄ کٲم یۄس اَسہِ خۄدایَن تھٲو مَٹہِ یَتھ زِندگی منٛز، سۄ کٲم ادا کَرٕنۍ۔ دیٖنَس منٛز، دُنیاہَس منٛز تِتھَے پٲٹھۍ پَکُن، یِتھ پٲٹھۍ پروردگارِ عالمَن چھُ فرمومُت۔ أتھۍ وَنان کٲم۔ پٔرِو نا بیٛاکھ صلوات۔ اللهم صل على محمد. اچھا۔ تُہۍ ترٛٲیِو ہیوٚر کُن نظر، یعنی حضرت آدمس پٮ۪ٹھ گٔژھِو ذہنی کِنۍ۔ گۄڈٕنیُک پیغمبر، گۄڈٕنیُک اِنسان، یُس یور آو سوزنہٕ۔ خۄداے تعالیٰ چھُ اَتہِ پٮ۪ٹھٕ اِنسٲنی دُنیاہَس ترٛاوان سنگِ بُنیاد۔ بابا آدم چھُ یورٕ سون، ییٚمہِ عالمُک اِنسٲنیت کہِ یِہوٚے چھُ ابتدا۔ ہُہ چھُ باب، وۄنۍ چھِ یہِ ہسا دٮ۪د علیہم السلام۔ یہِ گژھِ سۭتۍ پَرُن علیہم السلام۔ حُکُم چھُ۔ یہِ چھُ مےٚ بار بار ووٚنمُت، انبیاہن ہُنٛد ناو، اَتھ چھُ حُکُم، درود سوزُن تِمن۔ حضرتس ہٮ۪تھ گوٚو أسی، مگر ہُمن انبیاہن تہِ، امامن ہُنٛد ناو تہِ۔ تُہۍ چھِو وٕچھان وٕنکیٚنس، اگر أسۍ انبیاہن ہُنٛد ناو چھِ ہٮ۪وان، أسۍ چھِنہٕ تہذیٖبہٕ سان ہٮ۪وان ناو کینٛہہ، اَتھ چھَنہٕ کَتھٕے درود۔ أسۍ چھِ اہلِ بیتن ہُنٛد ناو ہٮ۪وان غیر مہذب طریٖقس منٛز، درود نہٕ کُنے۔ یہِ نہٕ گوٚب گژھیو۔ أسۍ چھِ وَنان، علی چھُ وَنان، پیغمبر چھُ وَنان، حضرت مثلاً حسن مجتبیٰ چھُ وَنان، حضرت حسین چھُ وَنان، حضرت صادق چھُ وَنان، بیٚیہِ کانٛہہ تہِ معصوم، تِم چھِ وَنان۔ پَتہٕ گوٚو خۄداے تعالیٰ چھُ وَنان۔ اَتہِ چھُنہٕ ادبٕے۔ اَتہِ ہٮ۪کو نا أسۍ ؤنِتھ، خۄدا چھُ فرماوان۔ کوتاہ لفظ گژھِ؟ چھُوا داد دِوان کِنہٕ نہٕ؟ یہِ نہٕ نِندٕر کھسیو۔ اگر أسۍ وَنو خۄدا چھُ، گوٚو نا تہذیٖب۔ پیغمبر علیہم الصلوۃ والسلام، مثلاً حضرت آدم چھُ فرماوان، حضرت نوح فرماوان، حضرت خلیل فرماوان، حضرت موسیٰ، عیسیٰ علیہ السلام، یِم چھِ فرماوان، سرکار دو عالم صلی اللہ علیہ وآلہ وسلم چھِ فرماوان، حضرت صدیقہ کبریٰ چھِ فرماوان، امیر المومنین چھِ فرماوان، باقی ائمہ معصومین چھِ فرماوان۔ چھُ تہذیٖب۔ ممبر چھُ تہذیٖب باپتھ۔ وۄنۍ اوس پٔتمٮ۪ن ٲس کم از کم تعلیٖم مردِ آدم، تِم گٔے، چھِ قٲفلہٕ پکان پکان، وۄنۍ چھِ نٔو جنریشن، پروردگارِ عالم تھٲینکھ باقی تہِ پرٛٮ۪تھ بلایہِ نِش محفوٗظ۔ یِم رٹن نا پتہٕ، یِمو روٚٹ وۄنۍ یِہوٚے طریٖقہٕ، یِمو روٚٹ یِہوٚے طریٖقہٕ۔ یہِ پیوٚو مےٚ منٛزٕ، بہٕ چھُس وٕنکیٚن لیکچر تۄہہِ دِوان، کلاس۔ یہِ پیوٚو مےٚ ضروٗری وَنُن، تِکیٛازِ یِم چھِ حالات برونٛٹھ کَنہِ۔ اچھا، یہِ کُس سا اوس اَتہِ واز پَران؟ میون نا میون۔ أمۍ کیٛاہ فرموو؟ ژٕ وَنَکھ سید باقرٕنِس بارَس منٛز أمۍ کیٛاہ فرموو، یُس سید باقرنہٕ زٕ پونٛسہٕ لَگہِ۔ یِہوٚے سید باقر چھُ ممبرَس پٮ۪ٹھ وَنان، علی چھُ وَنان، پیغمبر چھُ وَنان، خۄدا چھُ وَنان۔ تُلان کۭژاہ بے ادبی چھِ۔ ٲخٕر تہذیٖب تہِ چھا، اِنسٲنی تہذیٖب تہِ چھا کِنہٕ؟ بہٕ کَرٕ ہا اَتھ سٮ۪ٹھاہ تفصیٖل، مگر اَتھ گژھِ آسُن الگ کلاس۔ یعنی مےٚ ووٚنوُ تۄہہِ گۄڈٕنیُک اِنسان چھُ حضرت آدم تہٕ تَس سٕنٛز زوجہ علیہم الصلوۃ والسلام، یِمن چھُ دُعاہن منٛز آمُت صلوات سوزنہٕ، تِکیٛازِ یہِ چھُ پیغمبر، یہِ چھِ جنتٕچ حوٗر۔ اَتے پٮ۪ٹھ پیوٚو مےٚ یہِ وَنُن، اَسہِ چھُنہٕ وۄنۍ عادت۔ یعنی وۄنۍ چھُ بالکل نہ سا، بالکل نہٕ۔ تہذیٖب مۄکلو۔ عزیٖزو، وہرٕ تھٲیِو یاد، ممبرٕچ کٲم چھس زٮ۪و سیٚزراوٕنۍ، تہذیٖب دیُن، ادب دیُن۔ ممبرٕچ کٲم چھنہٕ ادب بِگراوُن، ادب بِگراوُن۔ پتہٕ کیٛاہ گوٚو؟ ییٚلہِ أسۍ لُکھ بناووکھ بے ادب، پانہٕ بے ادب گٔژھِتھ، پتہٕ کیٛاہ روٗد اَتہِ؟ سوال۔ یہِ پیوٚو مےٚ اَتھ کُن وَنُن، تِکیٛازِ یہِ چھُس بہٕ اِشارٕ کران پرٛٮ۪تھ جایہِ تہِ یِتھَے پٲٹھۍ۔ اَسہِ چھُ حُکُم، ییٚلہِ انبیاء کانٛہہ تہِ کٔرِوُن یاد، دَپُن گژھِ، علی نبینا و آلہ و علیہ السلام۔ یعنی خدا سوٗزِن سٲنِس پیغمبرس تہٕ آلن تِہنٛدٮ۪ن، بیٚیہِ أمِس جنابس صلوات۔ بہٕ کرٕ سٮ۪ٹھاہ کوٗشِش یہِ ژھوٚٹ ژھوٚٹ کرُن، بالکل نہٕ بالکل ژھوٚٹ کرُن تۄہہِ۔ تِکیٛازِ موعظ چھُ میانہِ باپتھ تہِ، تُہنٛدِ باپتھ تہِ چھُ موعظ۔ حضرت فاطمہ زہرا سلام اللہ علیہا چھےٚ بسترس پٮ۪ٹھ گژھان آرام کرنہِ۔ اورٕ چھِ اژان باب صٲب، حضرت پیغمبر صلی اللہ علیہ وسلم۔ أمۍ کٔر سلام، فاطمہ، کیٛاہ چھُ یہِ کوٚرمُت؟ عرض کوٚرُن، ذرا چھَس تھٔچمٕژ تہٕ ییٚلہِ آرام کران۔ فرمونس، گۄڈٕ کر کینٛہہ کامہِ۔ ادب، ادب۔ مےٚ چھَنہٕ تِم وَننہِ وٕنکٮ۪س کینٛہہ، مےٚ گژھِ پتہٕ موضوع زیوٗٹھ بدل۔ یہِ چھُ یُتھ یوت۔ اکھ کٲم چھےٚ تِمن منٛز مےٚ، یعنی بابہٕ صٲبس پیغمبر خدا صلی اللہ علیہ وسلم، بیٚیہِ تمام انبیاہن یِم خداین سوٗزۍ، تِم بناوو گۄڈٕنِچ شفیع، ادٕ ترٲوزِ آرام۔ عرض کوٚرُن کِتھ پٲٹھۍ؟ فرمونس، أسۍ پرو سٲری، انشاءاللہ اَسہِ دِیہِ خدا یِہوٚے اجر۔ حضرت زہرا سٕنٛز تعلیٖم، حضرت سٕنٛز تعلیٖم علیہم الصلوۃ والسلام۔ دَپُن گژھِ، اللہم صل علی جمیع الانبیاء والمرسلین۔ خدایا، تمام انبیاء تہٕ مرسلین سوز صلوات۔ اللہم صل علی محمد۔ تمیُک نتیجہٕ نیری ژےٚ بہٕ بیٚیہِ باقٕے تمام انبیاء کرنے ژےٚ پگاہ قیامت دۄہ شفاعت۔ چھا وۄنۍ وار اَسہِ یہِ کرنس؟ ذرا سوٗنٛچِو، چھا وار؟ اچھا۔ کٲشُر مۄکلیو وۄنۍ وارٕ وارٕ، وۄنۍ آو انگریزی۔ عام وٕچھ اَسہِ خۄجہِ خاندانن منٛز، تِم چھِنہٕ وَنان نبی کریم یا حضرت رسول، پتہٕ وَنان صلی اللہ علیہ وآلہ وسلم۔ یاد تھٲیِو، یاد تھٲیِو عزیزو، یاد تھٲیِو۔ خۄجہِ خاندان۔ تِکیٛازِ تِمو چھُ نیٚبرٕ پوٚرمُت، تِمن چھِ ذہن مغربٕچ، وۄتھُن بِہُن، عقٲیِد، باقٕے چھِ شیعہ، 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 تَتھ چھُ ٹھیٖک چھُ۔ مگر مغرب زدٕ چھُ۔ تِم چھِ وَنان، یہِ چھُنہٕ حظ پرٛافٹ وَنان، پرٛافٹ چھِنہٕ حظ وَنان۔ مگر سون پرٛافٹ چھا ووٚتھمُت یوٗرپہٕ منٛز؟ سوال۔ گوٚو انگریزی پرٛافٹ۔ اتھ مقابلہٕ وٕچھتو اہلِ سنت والجماعت۔ عام طور چھِنہٕ تِم وآلہ پران کینٛہہ، مگر ییٚتہِ تِم ناو ہٮ۪وان چھِ نامِ مقدسُک، تِم چھِ ونان صلی اللہ علیہ وسلم۔ سٲری۔ بلکہِ تِم چھِ شکایت کران شیعہ واعظن۔ ییٚمہِ ساتہٕ یِمن حضراتن ہُنٛد ناو چھِ یِم ہٮ۪وان، یِم نہ سا چھِنہٕ درود پران۔ ہُہ چھُ وَنان، پرافٹ چھُ یِتھ پٲٹھۍ وَنان۔ یہِ چھُنہٕ حظ امام، یہِ چھُنہٕ حظ زین العابدین، وۄنۍ وَنہِ ہے امام، یہِ چھُنہٕ حظ زین العابدین وَنان فلٲنۍ دۄہَس منٛز، وَنان فلٲنۍ دۄہَس منٛز۔ مغرب صبرٕچ۔ وارٕ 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 وارٕ۔ نتہٕ چھُ وٲجِب، ییٚمہِ ساتہٕ آنٛہہ سُنٛد ناو ہٮ۪مو، صلوات چھَنہ وٲجِب گژھان اَمہِ ساتہٕ۔ چھُنہ قرآن، یہِ چھُ وٲجِب گژھان اَتہِ۔ تَوَے کِنۍ کوٚر مےٚ تۄہہِ عرض، أسۍ کوٚت وٲتۍ، کوٚت چھِ أسۍ پَکان، نوٚو نسل کوٚت چھُ پَکان۔ اعتقاد یِوان خراب کرنہٕ، تہذیٖب یِوان خراب کرنہٕ، اہلِ بیتن ہُنٛد مقام چھُ سُہ مقام، یہِ عرش تہِ چھُ بۄن گژھان تَتھ مقامَس۔ وۄنۍ آیہِ تبلیغ تِم شیعن کرنہٕ، اہلِ بیت نہ سا چھَنہٕ تیٖژ کَتھا کینٛہہ۔ یہِ گوٚو، ژٕ چھُکھ، بہٕ چھُکھ، وۄنۍ چھُ تِم زیادٕ باقٕے رِجن۔ یہِ آو انبیاہن کرنہٕ۔ اتھ چھِ شکایت قرآنِ مجیدس منٛز، یا حسرة علی العباد ما یأتیہم من رسول الا کانوا به یستہزئون۔ واویلا تہٕ حسرت، ماتم کٔرِو۔ ییٚلہِ ییٚلہِ میون پیغمبر دُنیاہس آو، لوٗکو، کافرو کوٚر تِمن استہزاء، حق عزت، یعنی تِم وٲلِکھ مقامہٕ بۄن۔ تِم وٲلِکھ مقامہٕ بۄن۔ تَتھ چھِ واریاہ قٕسٕم کِتھ پٲٹھۍ وٲلِکھ۔ تِم ؤتھۍ نہٕ بۄن، تِمے ؤتھۍ بۄن یِمو یِم کامہِ کَرِ۔ مگر تِمو کٔر کوٗشِش یِم ژھٕنوکھ بۄن وٲلِتھ۔ یِہوٚے کوٗشِش چھےٚ وٕنکیٚنَس، اہلِ بیت أنِو پنٛنِس سطحَس پٮ۪ٹھ۔ یِتھ پٲٹھۍ ژٕ چھُکھ، تِتھ پٲٹھۍ چھُس بہٕ تہِ۔ یِتھ پٲٹھۍ چھُس بہٕ تہِ۔ یِتھ پٲٹھۍ حضرت عباس چھُ، ژٕ تہِ وۄتھ، ژٕ تہِ بَنَکھ حضرت عباس۔ یہِ چھُنہ واویلا سوال۔ اَتھ کُن کٔرِو نظر، یہِ چھُ وۄنۍ تۄہہِ تام، کیٛاہ کٔرِو، کِتھ پٲٹھۍ پٔکِو، کیٛاہ کٔرِو۔ یہِ تبصرٕ چھُ ضروٗری گژھُن۔ میانہِ طرفہٕ مجلسن منٛز بہرحال یہِ کوٚر مےٚ عرض، سون ادب کوتاہ چھُ۔ یہِ اوسُم اتھ ذیلس منٛز تۄہہِ وَنُن، تِکیٛازِ یۄس مےٚ آیہِ گۄڈٕ پوٚت تبلیغی آیہِ۔ یہِ چھُ تبلیغ، یہِ مےٚ ووٚن، یہِ چھُ تبصرٕ۔ یہِ چھُ تبصرٕ آسان پَرُن۔ لُکن تارُن فِکرِ، جوانن تارُن فِکرِ، تۄہہِ نِش چھُ سورُے۔ خدا چھُ بُلند پرٛٮ۪تھ چیٖز۔ پیغمبر خدا، انبیاء چھِ بُلند، حضرت چھِ بُلند، 12 امام چھِ بُلند، حضرت زہرا چھِ بُلند۔ تتھ مقامس واتہِ نہٕ کٕہٕنۍ تہِ، تِمے چھِ معصوم، تِمے چھِ ولی امر پروردگار عالمس۔ بیٚیہِ چھُنہٕ کانٛہہ، بیٚیہِ چھُنہٕ کٕہٕنۍ تہِ۔ مُجتہد چھِ تِہِنٛدۍ نٲیِب۔ خدا تھٲیِن سارنٕے مُجتہدَن سایہِ باقٕے۔ یِم گٔے نٲیِب۔ مگر اصلی معصوم در۔ تہٕ یِمے چھِ تِم، یِہِنٛدِس شانس منٛز گوٚو نٲزِل۔ یِکوَٹہٕ پَرو، انما یرید اللہ لیذہب عنکم الرجس اہل البیت ویطہرکم تطہیرا۔ ژےٚ نِش ہے سورُے چھُ، ژٕ کیٛازِ کمزور؟ ژٕ کیٛازِ گژھان ییٚمِس، ہے، کیٛاہ سا دیُت مےٚ؟ ژےٚ چھِ یۄس کُٹھِ منٛز دانہِ آسہِ برابر ؤرِیَس، سُہ بیٚچھا؟ وۄنۍ اگر یہِ بیٚچھِ، تَس کیٛاہ وَنان؟ بیٚچھِ۔ أمِس ہے گرِ چھُ سورُے۔ اعلی اللہ مقامہ، حضرت امام خمینی، پٔرِو صلوات۔ ییٚلہِ تِمن اوس ایرانُک آیین، آیینِ اساسی بناوُن، تتھ منٛز ٲسۍ بٔڑۍ بٔڑۍ قانوٗن دان دُنیہٕکۍ تہٕ بٔڑۍ بٔڑۍ یِم نا نقل، تمام دُنیہٕکٮ۪ن قانوٗنن ہٕنٛدۍ نُسخہٕ ٲسۍ تَتہِ برونٛٹھ کَنہِ۔ پَتہٕ ووٚتھ سوال اَتھ مجلِسہِ منٛز، ناو کیٛاہ تھاووس؟ یَتھ حکوٗمتَس کیٛاہ ناو تھاووس؟ اَڑیو ووٚن، چھُنہ انگریزی ٲسۍ لاگان یورٕ، یورٕ لاگان عربی، انگریزی، اسلامی ڈیموکریسی، اسلامی ریپبلک، اسلامی ریپبلکن۔ یِم چھِنہ زٕ چیٖز، اَکھ گوٚو اسلامی ریپبلک، بیٛاکھ گوٚو اسلامی ریپبلکن، اسلامی ڈیموکریسی۔ امامن فرمووُکھ اَکُے چیٖز، فرمونکھ، اسلام درش ہمہ چیز ہست۔ تۄہہِ چھُو سورُے اسلامس منٛز، تۄہہِ کوٚت چھُو مغرب گژھُن؟ بیٚیہِ چھُنہٕ گژھُن نامن تِمن مُلکن یِم دُشمن اسلام چھِ۔ ژےٚ گرے چھُے سورُے۔ اسلام درش ہمہ چیز ہست، سورُے چھُ اسلامس۔ تُہۍ کھیٚیِو سورُے۔ رِوایتَس منٛز چھُ آمُت، ییٚلہِ جنگِ صفین گوٚو، اورٕ چھِ شامٕچ لشکر، یورٕ چھُ امیر المومنین سُنٛد فوج۔ تتھ فوجس منٛز چھُ آسان حضرت عمار یاسر، کٔرِو صلوات۔ یہِ چھُنہٕ لۄکُٹ صحابی چھُنہٕ عمار یاسر۔ شہیٖد، جنگِ صفینُک شہیٖد اکھ۔ ییٚمۍ زن یہِ کوٚر فٲصلہٕ، حقس پٮ۪ٹھ چھُ علی ابن ابی طالب، یُس مقابلہٕ چھُ یِوان، تہٕ یہِ چھُ امامِ حقس سۭتۍ بغاوت کران۔ اَمی کُن۔ تِکیٛازِ آنٛحضرتن اوس ووٚنمُت، فرمومُت أمِس بار بار، بار بار، أمِس مارِ باغی جماعت، أمِس مارِ باغی جماعت۔ یہِ چھُ فٲصلہٕ کوٚرمُت تمامو، حتیٰ کہِ مرحوٗم مولانا مودودیَن چھُ یہِ فٲصلہٕ کوٚرمُت خلافت ملوکیتس منٛز۔ اَتٮ۪تھ ہُہ چھا حقس پٮ۪ٹھ کِنہٕ یہِ؟ تَتہِ چھُ لیوٗکھمُت تہٕ اَتہِ چھُ حدیث متواتر، آنٛحضرتن فرمووُت، عمار تقتلہ، واے ہا عمار، ہاے ہاے ہاے۔ یہِ عمار یاسر یُس چھُ، أمِس مارِ باغی جماعت۔ مولانا مودودی علیہ رحمہ کِتابن منٛز۔ ییٚلہِ یہِ درٛاو، أمِس ووٚن تٔمۍ تام، کوٚت چھُے گژھُن؟ دوٚپنَس، بَس نیر۔ مےٚ چھُ رسوٗلِ خۄدایَن فرمومُت، أمِس چھِ ترٛےٚ جنگ لَڑٕنۍ مُنافِقَن سۭتۍ۔ مےٚ پَتہٕ علی ابن ابی طالب علیہ الصلوۃ والسلام۔ میون حُکُم چھُ تِمن جنگن منٛز گٔے شریٖک۔ یعنی آنٛحضرت سُنٛد حُکُم۔ دوٚپنَس، ہَتہٕ حظ وۄنۍ ژٕ چھُکھ وۄنۍ زیادٕ گوٚمُت، کمزور گوٚمُت، بُزرگی ہٕنٛدِس حالتس منٛز بہتر اوس نہ گژھُن۔ أمِس کھوٚت وۄسہٕ۔ دوٚپنَس، ہتا شخص، مےٚ وَن تہٕ ژٕ، ژٕ چھُکھ مےٚ نصیحت کران، اگر نہ آسہِ خۄدا، نہ آسہِ جہنم، نہ آسہِ جہنم، نہ آسہِ جنت، کِہیٖنۍ آسہِ نہٕ۔ یعنی مُلحد نا لامذہب، کِہیٖنۍ آسہِ نہٕ۔ تَمہِ پتہٕ چھُ عمار یاسرس دِل وَنان علی ابن ابی طالبس پتہٕ پتہٕ پکھ، پتہٕ پتہٕ پکھ۔ أمِس چھُ سورُے امیر المومنین۔ تِکیٛازِ أمِس منٛز چھِ کمالات۔ پتہٕ چھَنہٕ کَتھٕے، جہنم تہِ چھُ، جنت تہِ چھُ، خۄدا تہِ چھُ، رسوٗل تہِ چھُ، سورُے چھُ۔ یہِ چھُم امامِ برحق، یِہوٚے پکنایم جنتس کُن۔ پٔرِو صلوات۔ یہِ ووٚن مےٚ درمیانس منٛز اکھ، تملُن گژھِ نہٕ کینٛہہ۔ یَس نہٕ اصوٗل آسن، سُے چھُ تملان۔ یَس اصوٗل آسن منضبط، سُہ چھُ تملان۔ کربلٕکۍ شہیٖد چھِنہ، تِمن کۭتیاہ ؤسۍ، تِمن کۭتیاہ ؤسۍ۔ یعنی دِل مضبوٗط ایٖمانَس، ایٖمانَس، ایٖمانَس۔ بس۔ خۄدا تھٲینو با ایٖمان تۄہہِ تہِ سارنٕے اَسہِ تہِ اِنشاءاللہ۔ یہِ اوس اکھ سلسلہٕ بیان تہٕ مطلب اوسُم، وۄنۍ آو اِنسان یور۔ خۄدایَس چھےٚ پنٕنۍ کٲم کرناوٕنۍ اِنسانَس اَتھِ۔ یَتھ دُنیاہَس منٛز چھُنہ اِمتِحان یِوان۔ اِمتِحان یعنی کیٛاہ کٲم؟ خۄدا چھُ حاکِم، سُہ فرمایہِ یہِ چھُے کَرُن، تہِ چھُ کَرُن۔ سُہ فرمایہِ یہِ چھُے نہٕ کَرُن، تہِ چھُنہٕ کَرُن۔ سُہ فرمایہِ یہِ چھُے حلال، تہِ چھُ ورتاوُن۔ سُہ فرمایہِ یہِ چھُے حرام، تہِ چھُ ترٛاوُن۔ یۄس یہِ کٲم۔ اَمے کامہِ باپتھ آو اِنسان سوزنہٕ۔ مگر خۄداے تعالیٰ ما سَمکھِ اَسہِ؟ یہِ چھُ محال، تِکیٛازِ تَس چھُنہٕ جِسمٕے۔ بہرحال، تَوَے کِنۍ پیٚیہِ ضروٗرت پروردگارِ عالمس أمِس اَتھ اِنسٲنی دُنیاہَس پننہِ طرفہٕ سوزٕنۍ، پننہِ طرفہٕ سفیٖر سوزٕنۍ۔ تِم سفیٖر یِم معصوٗم چھِ، پرٛٮ۪تھ گۄناہ نِش پاک تہٕ پٲکیٖز۔ پرٛٮ۪تھ نبی تہٕ پرٛٮ۪تھ ؤلی چھُ معصوٗم، ظٲہری گۄناہ نہٕ، بٲطِنی گۄناہ نہٕ، لغزش نہٕ۔ یہِ چھُنہٕ کٲنٛسہِ پیغمبر، تہٕ أمِس چھِ وَنان معصوٗم۔ پرٛٮ۪تھ پیغمبرا، پرٛٮ۪تھ ؤلی پیغمبرا چھُ معصوٗم، پرٛٮ۪تھ گۄناہ نِش پاک تہٕ پٲکیٖز۔ یِم کرن نہٕ خطا زٕہٕنۍ تہِ۔ یِمن یہِ بناوان چھُ پننہِ طرفہٕ نٲیِب، ایلچی، سفیٖر، خلیفہ۔ یِمنٕے ونان چھِ خۄداے تعالیٰ سٕنٛدۍ انبیاء علیہم الصلوۃ والسلام۔ یۄس مےٚ ابتداہس منٛز برابر گژھِ تتھ کُن چھُ روزُن ابتداہس منٛز۔ اچھا، یِمن پیغمبرن ہٕنٛز کٲم کیٛاہ چھِ؟ فرمونکھ، وٲتِو پننٮ۪ن قومن، پننٮ۪ن قبیٖلن، پننٮ۪ن اُمتین، یُس یُس اِنسان یِیو بُتھِ، تس ؤنِو میون پیغام، میٲنۍ کٲم کِتھ پٲٹھۍ چھِ تس کرٕنۍ، کتہِ چھُس ورتاوُن، کتہِ چھُس ترٛاوُن، میٲنِس حُکمس تحت چھُس پکُن۔ آے پتہٕ پرٛٮ۪تھ اُمتس، پرٛٮ۪تھ قومس، پرٛٮ۪تھ زٔمیٖنس، پرٛٮ۪تھ قبیٖلس آے پتہٕ پیغمبر۔ یوٗت اِنسٲنی تٲریٖخ نا ہُریو، ہُریو اکھ محلہٕ، پتہٕ بنیو، گۄڈٕ بنیو اکھ گرٕ، پتہٕ زٕ گرٕ، ترٛےٚ گرٕ، محلہٕ اکھ، پتہٕ بنیو بوٚڑ اکھ گام ہنا۔ پیغمبر چھُ یِوان یِمن سۭتۍ سۭتۍ، بیٛاکھ بیٛاکھ پیغمبر۔ پتہٕ بنیو قصبہٕ، پیغمبر یِوان سۭتۍ سۭتۍ۔ پتہٕ بنیو مثلاً أڑِس زٔمیٖنس اِنسان پھہلیو تہٕ پیغمبر سۭتۍ۔ پتہٕ بنیو سُہ یعنی اِنسان پھہلیو یتھ سٲرسٕے زٔمیٖنس منٛز تہٕ پیغمبر سوٗزنس سۭتۍ۔ یعنی کانٛہہ اِنسان تہِ رووُن نہٕ پیغمبرس ورٲے۔ یِمن پیغمبرن چھُ حُکُم، تُہۍ کرنٲیِو کٲم میٲنۍ بنٛدٕ، میانہِ طرفہٕ کیٛاہ چھُکھ حلال، کیٛاہ چھُکھ حرام، دُنیا کِتھ پٲٹھۍ چھُکھ ورتاوُن، ییٚمہِ سۭتۍ یِم کامیاب گژھن دُنیاہَس منٛز تہِ، ٲخرتَس منٛز۔ ٲخرتہٕ باپتھ کیٛاہ چھُ یِمن کرُن، ییٚمہِ سۭتۍ یِم ٲخرتَس منٛز تہِ لبن نجات۔ یِہوٚے چھِ نجاتٕچ وَتھ۔ یۄس یہِ آیہِ چھِ، یہِ چھِ حضرت رسول خدا صلی اللہ علیہ وآلہ وسلم سٕنٛدِس بارس منٛز نٲزِل گٔمٕژ۔ تہٕ حالانکہِ یہِ چھُ لگان ہیٚرِ پٮ۪ٹھٕے بۄن تام، اَتھ چھَنہٕ فرق، تِکیٛازِ انبیاہن ما چھِ زٕ دیٖن؟ 124,000 پیغمبر اگر چھِ علیہم الصلوۃ والسلام، تِمن ما چھُ 124,000 دیٖن؟ دیٖن چھُ اَکُے۔ یعنی اے لوٗکو، عبادت کٔرِو اللہس۔ کس اللہس؟ یُس وحدہ لا شریک چھُ۔ یعنی تمام پیغمبرن ہُنٛد آلو اَکُے، دیٖن اَکُے، تبلیغ اَکُے، رسالت اَکُے، بیان اَکُے۔ وۄنۍ چھِ شُمارس منٛز چھِ واریاہ، مگر مقصدس منٛز چھُ زن اَکُے پیغمبر۔ اَتھ کُن چھُ اِشارٕ آمُت کرنہٕ قرآنِ مجیدس منٛز۔ یعنی مےٚ سوٗز پیغمبر، بیٚیہِ سوٗزُم اکھ کِتاب۔ یہِ چھُ ہُتھ کُن اِشارٕ۔ ہُمن پیغمبرن ہُنٛد ناو تہِ، ہُمن کِتابن ہُنٛد ناو تہِ۔ کُنہِ ساتہٕ فرماوان، مےٚ سوٗز کِتاب اکھ پیغمبرس سۭتۍ، اکٕے کِتاب۔ یہِ چھُنہٕ تضاد کینٛہہ، یہِ چھُ معنی شُمارس منٛز چھِ یِژٕ کِتابہٕ۔ پیغمبرن ہُنٛد تعداد چھُ شُمارس منٛز ییٖتۍ۔ مگر یہِ، ییٚمہِ ساتہٕ یِہُنٛد مقصد چھُ، سُہ چھُ اَکُے۔ تٔتھۍ چھِ پروردگارِ عالم گویا فرماوان، یِم پیغمبر، یِم کِتابہٕ، زن چھُ اَکُے پیغمبر، زن چھِ اَکٕے کِتاب۔ پٔرِو صلوات۔ یہِ چھُنہٕ تۄہہِ ہاوُن، یُس یہِ دیٖن اِسلام چھُ، یہِ چھُنہٕ منٛزٕ آمُت کینٛہہ۔ یہِ چھُ ہیٚرِ پٮ۪ٹھ اَکُے سلسلہٕ۔ خۄداے تعالیٰ سٕنٛز کٲم کِتھ پٲٹھۍ آسہِ کَرٕنۍ، یِمَے حضرات چھِ ہاوان۔ یۄس یہِ آیہِ مُبارکہٕ مےٚ پٔر، خۄدا فرماوان اَسہِ مُسلمانَن، اُمتِ محمد صلی اللہ علیہ وآلہ وسلمس، "وما آتاکم الرسول فخذوہ وما نہاکم عنہ فانتہوا۔" یہِ کینٛژھا میون پیغمبر صلی اللہ علیہ وآلہ وسلم تۄہہِ ہٮ۪تھ آو میانہِ طرفہٕ تہٕ فرموونو یہِ کٔرِو، فخذوہ، تہِ کٔرِو۔ وما نہاکم عنہ، یتھ ٹھاکھ کریو، فانتہوا، سُہ ترٛٲیزیو۔ اتھ کرٕ بہٕ بیٚیہِ طریٖقہٕ تۄہہِ ژھوٚٹ، پتہٕ انہٕ بہٕ ربطِ مُصیبت، مجلس گژھِ ختم زیادٕ پہن۔ تِکیٛازِ سلسلہ کلام گژھِ برابر روزُن تبلیغ۔ گوٚو، اَسہِ نِش چھُ سورُے، اَسہِ چھُنہٕ تَمبلُن کِہیٖنۍ۔ تمام یِم چیٖز اَسہِ دیٖنَس دُنیاہَس منٛز چھِ ضروٗرت، یِم میلَن اَسہِ رسوٗلِ خۄدایَس صاحبِ بیتِ طاہرین نِش۔ صلوات۔ بیٚین لفظن منٛز کرو عرض، یہِ چھُ سُے لفظ یُس اَسہِ وُنہِ تہِ چھُ یاد۔ کیٛاہ؟ امر بالمعروف، امر بالمعروف، نہی عن المنکر۔ یِہوٚے چھِ ممبرٕچ کٲم۔ امر بالمعروف، سۄ کٲم کرٕنۍ یتھ خۄدایَن دوٚپ کٔرِو۔ یتھ ونیو میون پیغمبر علیہ السلام کٔرِو، یہِ کٔرِو۔ والنہی عن المنکر، یتھ فرمایو یہِ مہٕ کٔرِو، تہِ چھُنہٕ کرُن۔ گوٚو، اَسہِ چھُ بُنیٲدی طور یہِ وٕچھُن، دُنیا ورتاونس منٛز کیٛاہ چھُ اَسہِ حلال محمد صلی اللہ علیہ وآلہ وسلم، کیٛاہ چھُ حرام محمد صلی اللہ علیہ وآلہ وسلم۔ حلال چھُ رَٹُن، حرام چھُ۔ اَسہِ چھُ حقوٗق خۄداے تعالیٰ سٕنٛدۍ ادا کَرٕنۍ دُنیاہَس منٛز۔ اَسہِ چھُ لُکَن ہٕنٛدۍ حق ادا کَرٕنۍ۔ یِہُنٛد حق اَسہِ بگردن آسہِ، تہٕ تِہُنٛد حق ادا کَرُن۔ بہٕ چھُس ژھوٚٹ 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 کرناوان، یہِ کَرُن ادا۔ غصب گژھِ نہٕ کَرُن، دُ نمبری گژھِ نہٕ کماوُن، رشوٕ ستٲنی گژھِ نہٕ کَرٕنۍ، ژوٗر گژھِ نہٕ کَرٕنۍ، دھوکَس پٮ۪ٹھ گژھِ نہٕ کٲنٛسہِ مال کھیوٚن۔ یہِ کھیٚیِو، تہِ گژھیو آسُن حلال، یَتھ نہٕ شک تہٕ شُبہ آسہِ، یَتھ منٛز خۄداے سُنٛد حق، پیغمبر سُنٛد حق، حضرت زہرا سُنٛد حق، اہلِ بیتن ہُنٛد حق تہٕ ساداتن ہُنٛد حق آسہِ۔ تٔتھۍ چھِ أسۍ وَنان، زٮ۪و پھٔج، وَنان وَنان تہٕ کانٛہہ چھُنہٕ مانان۔ تٔتھۍ وَنان خُمُس۔ ہٲیِن ڈل۔ یِمو چھا ؤری روٚٹمُت؟ یِمے یوٗت خرچہٕ کران چھِ ؤریَس، یِمو چھا روٚٹمُت ؤری؟ پرٛٮ۪تھ لۄکٹِس پٮ۪ٹھٕ بٔڑِس تام، یُس نہٕ آسمان آسہِ کھوٚتمُت دولتَس منٛز، یُس غریٖب کھۄتہٕ غریٖب آسہِ، تَس تہِ چھُ ؤری رَٹُن۔ 21 مارچ کَرُن حِساب۔ پتہٕ وٕچھِ گرس منٛز کیٛاہ گوٚم خرٕچ، قرض کیٛاہ چھُ سُہ کرِ ادا۔ پتہٕ چھُنہٕ خُمس روزان زیادٕ کینٛہہ۔ اگر 1 لچھ ہُرِ اوس پتہٕ نیٹ، تٔمِس چھُ 20,000 خُمس۔ تہٕ أمِس چھُ پتہٕ باقٕے چھِ 80,000 أمِس پتہٕ۔ یوٗت چھُنہٕ کینٛہہ۔ ؤری رٹُن چھُ وٲجِب۔ فقہ زٲنِو، فقہ زٲنِو، فقہ زٲنِو، فقہ زٲنِو۔ مولا اوس کرٛٮ۪کہٕ ناد کران علیہ الصلوۃ والسلام۔ کرٛٮ۪کہٕ ناد کران۔ کِتھ پٲٹھۍ اوس کران کرٛٮ۪کہٕ ناد؟ امیر المومنین علیہ الصلوۃ والسلام۔ کوفس منٛز اوس نیران، یِمن وانہٕ والٮ۪ن اوس فرماوان، یہِ استاد روٗزِتھ، حالانکہ پادشاہ دیٖنِ دُنیا تہِ اوس تہٕ چھُ تہِ، تَمہِ ساتہٕ اوسُس اقتدار ظٲہری تہِ، خلافت ٲس تَمہِ ساتہٕ۔ یِتھَے پٲٹھۍ ٲسۍ روزان استاد أمِس وانہٕ وٲلِس برونٛٹھ کَنہِ، أکِس تہِ، بیٚیِس تہِ، بیٚیِس تہِ۔ فرماوان الفقہ ثم المضجع، ترٛیٚیہِ لَٹہِ۔ الفقہ ثم المضجع، الفقہ ثم المضجع۔ گۄڈٕ پٔرِو فقہ، اَدٕ کٔرِو کاربار۔ فقہس منٛز کیٛاہ چھُو تۄہہِ اَتھ کَرُن؟ کم کم حصہٕ چھُو اَتھ کَرٕنۍ؟ اَدٕ بَنیو حلال، پَتہٕ کٔرِو تِجارت۔ الفقہ، گۄڈٕ فقہ، یعنی یہِ زانُن، معرفت حٲصِل۔ پَتہٕ گوٚو کاربار۔ شیٖشہٕ نہٕ کَڑان، شیٖشہٕ نہٕ کَڑان عام طور۔ یہِ چھِ خُمس کَڑان۔ بہٕ چھُس بلا خوف تردید یہِ وَنان۔ شیعہ چھِ پانَس وَنان، أسۍ چھِ شیعہ، شیعہ، شیعہ۔ خدا تھٲیِن اَسہِ شیعہ، اِنشاءاللہ، دُنیاہَس منٛز، ٲخرَتَس منٛز عملی شیعہ۔ شیعہ گوٚو یُس پَتہٕ پَتہٕ پَکہِ، یُس یہِ کَرِ، یہِ کَرِ، أمِس پَتہٕ پَتہٕ، أتھۍ وَنان شیعہ۔ شیعہ۔ یِم چھِ سٲری شیعہ کٔشیٖرِ منٛز چھِ غٲصِب اَہلِ بیت۔ پَتہٕ چھَنہٕ کَتھٕے ہور یور، دعویٰ دار کۭتیٛاہ چھِ میٖراثَس مُتعلِق، جایدادَن مُتعلِق، زٔمیٖنَس مُتعلِق، جعل سٲزی، جعل سٲزی چَلان ییٚتہِ۔ پَتہٕ چھُس ہٮ۪تمہٕ دِتمہٕ قبرِ ہٕنٛدِس تَتھ ماحولَس منٛز، اَنہِ گٔٹِس منٛز، فِجارِ قبرَس منٛز، سۄ گٔیَس مُشکِل۔ یَس قبر روزِ یاد، سُہ کَرِ نہٕ یَتھ دُنیاہَس منٛز کِہیٖنۍ۔ جعل سٲزی، جعل سٲزی۔ خۄداے تعالیٰ ہَن چھُنہٕ پسنٛد کوٚرمُت جعل ساز بنُن۔ سیوٚد سادٕ بنٛدٕ، مومِن بنٛدٕ کوٚرمُت۔ تہٕ یِم زَن شیعہ چھِ، یِم چھِنہٕ ؤری رَٹان۔ ییٚتہِ چھِ یِمہٕ مجلِس پَرِمَژٕ۔ اَسہِ وُچھ نہٕ کانٛہہ تہِ ڈَلہٕ منٛزٕ أمۍ روٚٹ ؤری۔ یعنی مےٚ نِش أنِو، بہٕ کُس چھُس؟ یعنی کَڑُن چھُ، یَس پٮ۪ٹھ اطمینان گژھیو، تَس چھُ نیُن۔ یہِ چھُ کَڑُن، اَتھ کیٛاہ بَنہِ؟ اگر نہٕ کَڑُن، تیٚلہِ چھُ زٕ ٲسِتھ۔ وٕچھتو، عمرَس چھِ گژھان خُمس نہٕ کِہیٖنۍ۔ گوٚو نا، پوٗنٛژِم حِصہٕ چھُ غصب اَتہِ۔ حجس چھِ گژھان، بہٕ چھُس شیٚن ہُنٛد وَنان، خُمس نہٕ کِہیٖنۍ۔ زیارتس گژھان ؤریَس، خُمس نہٕ کِہیٖنۍ۔ آز چھِ اربعیٖنس رونق۔ تھٲیِن یہِ رونق زیادٕ زیادٕ دُنیاہَس منٛز باقٕے۔ مگر یِمن ووٚن مےٚ گۄڈٕ، کٔرِو خُمس ادا، اَدٕ گٔژھِو اِمام حُسین مقامہِ زیارت۔ کٲنٛسہِ نہٕ۔ کٲنٛسہِ نہٕ۔ وۄنۍ اگر یِمن جنابن نِش گژھو، أسۍ کیٛاہ وَنو؟ گویا بہٕ کرٕ زبانِ حال تُہُنٛد عرض۔ بہٕ تہِ کھیوتا میون حق، یور آم سلام کرنہِ۔ تُہۍ وٕچھِو پننِس عرفس۔ اگر تۄہہِ کانٛہہ اِنسان کھیٚیو رقم، لچھ رۄپیہِ، 2 لچھ رۄپیہِ، دِیہِ نہٕ، أمۍ کوٚر اِنکار، بِلکُل، وۄنۍ دِیہِ نہٕ۔ مگر پوشان چھُوس نہٕ کِہیٖنۍ۔ پننِس ضمیٖرس ہیٚیِو تُہۍ، یہِ زن سمکھِ تۄہہِ کُنہِ مجلِسہِ منٛز، تۄہہِ گژھیا دِل برداشت أمِس خٲر پاٹھ کرُن؟ نہ، نہ۔ بہٕ وَنہٕ جواب، تۄہہِ چھُنہٕ جواب ضروٗرت۔ اگر نیٚبرٕ کنہِ سڑکہِ پٮ۪ٹھ سمکھِ، یہِ ژَلہِ یورٕ۔ نفرت آسہِ سۭتۍ۔ یہِ گوٚو یی زِندٕ اِنسان۔ اِمام چھِ زِندٕ، تِم چھِ بوزان، تِم چھِ جواب سلام دِوان، یُس قٲبِل آسہِ۔ یُس قٲبِل آسہِ، تَس دِوان جواب سلام۔ اِمامَس چھَنہ پَتہ، أمۍ چھُ میون حق کھیوٚمُت۔ ذٲکِرَس ییٚلہِ وَنان چھُ، ذٲکِر صٲب، مےٚ حظ ہیوٚتُن نار، یہِ لفظ پھِر تہٕ بیٚیہِ۔ یہِ لفظ پھِر تہٕ کیٛاہ؟ بال بابُن، بس یُتُے یوت۔ دِوان بُتھِ بُتھِ۔ سُہ چھُ اَسہِ یہِ دِوان۔ مگر ژےٚ کوٚرتھا ادا خُمُس؟ اگر ہُہ چھُ ہُہ، ژٕ کیٛاہ کَرَکھ؟ ییٚمۍ زٔمیٖنَس ترٛےٚ خٲر کھیٚیہِ، سُہ چھُ تیُتھ۔ ییٚمۍ کٲنٛسہِ ہُنٛد مال کھیوٚو، رۄپَے کھیٚیِن، 2 رۄپیہِ، 50، 60، 70، پَتہٕ چھُ دَپان، یہِ لَچھَن ہُنٛد رۄپیہِ کھیوٚن۔ سُہ تہِ ٲسِتھ۔ أمِس کیٛاہ چھُ؟ چھُ کَتھ؟ سُہ گژھِ نا مُشکِل۔ گوٚو اِمام عالی مقام علیہ الصلوۃ والسلامَس سَمکھٕ بہٕ کِتھ پٲٹھۍ سَمکھٕ؟ تَوَے فرموو حضرت امام جعفر صادق علیہ الصلوۃ والسلام أکِس راویَس، بہٕ چھُس وٕنکٮ۪س مجلِس پَران تہٕ بہٕ اَنہٕ یہِ ربطِ مُصیٖبت سۭتی تہٕ بہٕ ترٛاوٕ مجلِس۔ یہِ اوس گوٚمُت کربلا شخص اکھ۔ پتہٕ آو، یہِ چھُ مدیٖنُک، یہِ اوس گوٚمُت زیارتس۔ پتہٕ آو حضرت امام جعفر صادق علیہ السلام سٕنٛدِس خدمتس منٛز۔ عرض کوٚرُن، بہٕ اوسُس جدس گوٚمُت سلامِ کربلا۔ بہٕ آس تورٕ۔ حالانکہ امام جعفر صادق گٔے پانہٕ تہِ کربلا۔ تِم چھِ گٔمٕتۍ تور، نجف تہِ گٔمٕتۍ، سۄ زیارت یِم أسۍ پران چھِ، یِم زیارت چھِ حضرت صادق علیہ السلامن پانے ورتایمٕژ تَتہِ۔ تٔتھۍ پٮ۪ٹھ چھِ أسۍ پکان۔ اصوٗل زیارتٕکۍ چھِ تِمو پانے ہٲومٕتۍ۔ بیٚیہِ نجفُک، یُس قبرِ مُبارک حضرت میٖر سُنٛد، تِمو پانے ہوومُت، تَتہِ چھِ پٔرمٕژ زیارت۔ بیٚیہِ ٲسۍ سٲری امام فرماوان زیارت کٔرِو، پانہٕ رسول اللہ ٲسۍ زیارت کران اہلِ بیتن۔ اتھ منٛز شک کانٛہہ؟ کۭتیاہ ثواب چھِ۔ پانہٕ امام جعفر صادق فرماوان، گٔژھِو کربلا زیارت کٔرِو، زیارت کٔرِو۔ مگر ییٚلہِ أمِس دوستس چھُ امام فرماوان، لا تزورونه خير من أن تزورونه۔ تُہٕنٛز زیارت نہ کرٕنۍ ٲس بہتر اَمہِ کھۄتہٕ تُہۍ کٔرِو تسٕنٛز زیارت۔ أمۍ کۭژاہ لٹہِ آسہِ بوٗزمُت اِمامس نِش، گٔژھِو کربلا، کربلا۔ وۄنۍ ییٚلہِ آز چھُ بوزان یہِ خشم، عرض کران چھُ، مےٚ پھُٹرووُ تُہۍ پُشت، کمر۔ یہِ کیٛاہ چھُ فرماوان؟ بہٕ وَنہٕ وۄنۍ اَمیُک تفصیٖل کینٛہہ۔ فرموونکھ، یِم شرٲیِط چھِ امام عالی مقام حضرت حسین سٕنٛدِس زیارتس، تُہۍ چھِو نہٕ تِم ورتاوان کِہیٖنۍ تہِ۔ تُہۍ چھِو گژھان عیش کرنہِ، آرام کرنہِ، مُلک وٕچھنہِ، کھیٚنہِ، چیٚنہِ، اسنہِ، گِنٛدنہِ۔ یہِ چھا وٕنکیٚنُک؟ چھُنا وٕنکیٚنَس یی؟ وٕنکیٚس وَنو ہوٹل۔ ہے، ٹھوٗل کیٛازِ اوٚنُتھ أمِس صُبحٲے؟ ہے، ژٕ چھُکھا ٹھوٗل کھیٚنہِ گوٚمُت کربلا؟ واویلا، یہِ نہ چھُنہٕ اَصٕل، یہِ چھُ طوٗفان۔ اَسہِ کیٛاہ لایہِ پَتہٕ؟ اَسہِ شرٲیِط چھِنہٕ برابر۔ ہے، مےٚ چھُ اوٚڑُے کۄکُر۔ ترٛاو، ترٛاو ژٕ مےٚ کۄکُر۔ مےٚ لٔج یہِ بۄچھِ۔ وۄتھ سا گژھ سا حرم۔ ہا نہ، گوٚو گۄڈٕ دِ مےٚ لنچ۔ بہٕ کھٮ۪مہٕ گۄڈٕ۔ ترٛاو وۄنۍ کھٮ۪مہٕ۔ بڑٕ عجیٖب چھُ۔ یعنی امام عالی مقام فرماوان، اگر شرٲیِط چھُ، گٔژھِو کربلا۔ اگر شرٲیِط چھُو نہٕ، تیٚلہِ مہٕ گٔژھِو۔ تیٚلہِ چھُ، تِکیٛازِ اَمہِ سۭتۍ چھِ امام حسینس اذیت واتان۔ اذیت دِوان امام حسین۔ فرمونکھ، تُہُنٛد گژھِ تِتھَے پٲٹھۍ گژھُن کربلا، یِتھ پٲٹھۍ امام اوس تَمہِ ساتہٕ، ییٚمہِ ساتہٕ شہیٖد کوٚرُکھ، ییٚمہِ ساتہٕ امام شہیٖد کوٚرُکھ۔ چھے نا پتہ ہے دوستدار، امام ییٚمہِ ساتہٕ شہیٖد کوٚرُکھ، کیٛاہ اوس؟ گرجہِ بٔرِتھ اوس۔ گرجہِ بٔرِتھ، آ، خوٗنہٕ بٔرِتھ۔ ژٕ تہِ گژھکھ آسُن خوٗنہٕ بٔرِتھ، ییٚلہِ کربلا گژھکھ۔ امام اوس پاپیادٕ، ژےٚ چھُے پکُن ننہٕ وور کربلا۔ حسین، حسین۔ گژھکھ آسُن تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ اِمام حُسین اوس۔ ووٚن سٲنۍ بدن مُبارک سر آمُت جُدا کرنہٕ، لباس آمُت لوٗٹنہٕ، سر راہ پیوٚمُت، باقٕے اولاد ہٮ۪تھ، باقٕے سٲری خاندانٕکۍ ہٮ۪تھ تہٕ پنٕنۍ دوستدار ہٮ۪تھ پیٚمٕتۍ کربلا منٛز۔ ژٕ گژھکھ گژھُن یورٕ دِل پھُٹ، دِل پھُٹرٲوِتھ، باشرٲوِتھ۔ مولا، مولا، مولا۔ یِتھَے وَنہٕ بہٕ۔ ربطِ مُصیٖبت چھُنہٕ، مگر بہٕ ترٛاوٕ أتھی مَشہِ۔ یِتھَے نہٕ بَڑٕ یاد، بَڑٕ تھٲیِو یاد۔ یُس زَن سٲنۍ زِیارت چھِ، خۄدا کٔرِنۍ اصلاح سانٮ۪ن کارَن، خۄدا کٔرِنۍ اصلاح سانٮ۪ن کارَن۔ مےٚ چھُ نجفِ اشرفس منٛز علماہن ہٕنٛزِ زبٲنۍ بوٗزمُت۔ یِم گاماتن منٛز چھِ گُجِرۍ نا گُجِرۍ تِم شیعہ۔ یِمن چھَنہٕ نزاکتھا وزاکتھا کینٛہہ، مگر لول چھُکھ اَتھ وٲتمُت۔ تور اَژنَس چھُنہ گۄڈٕ آسان دُعا پَرُن، غسل کَرُن، دُعا پَرُن، دُعا پَرُن، تہٕ پَتہٕ آسان زیارت پَرٕنۍ، پَتہٕ نٮ۪ماز پَرٕنۍ۔ یِمے آداب۔ تِم چھِنہٕ وٕچھان نہ مرد نہ زنانہٕ، تِم چھِنہٕ یِم آدابٕے ورتاوان۔ تِم چھِ یکدم یِوان اَژان تہٕ رَٹان نالہٕ مٔتِس دٔرِتھ۔ اکھ عربا اوس، یُتھُے تور ژاو، أمۍ روٚٹ ذٔریعہ، پتہٕ لٲگِن کھۄر اَتھٕ سۭتۍ۔ یِم آیہِ اورٕ یور، یہِ چھُ پاگل، یہِ چھُ دیوانہٕ، یہِ چھُ دیوانہٕ، یہِ چھُ دیوانہٕ۔ کٔرِو کَتَس نا، یہِ چھُ بے ادب۔ دوٚپنَس، مےٚ مہ کٔرِو، مےٚ مہٕ ؤنِو یہِ۔ بہٕ آس اورٕ، مےٚ کٔر آغس سلام۔ تٔمۍ دیُتُم جوابِ سلام۔ میانہِ دوستہٕ، بہٕ چھُس شُکر گُزار۔ ژےٚ چھی کٔنٛڈۍ ژامٕتۍ، ننہٕ اور آمُت۔ آ، ژےٚ چھی کٔنٛڈۍ ژامٕتۍ۔ وَلہٕ بہٕ کَڑَے پانَے یِم کٔنٛڈۍ۔ حُسین، حُسین، امام حسین، حقیقت، عشق حسین، وَلہٕ بہٕ کَڑَے کٔنٛڈۍ، ژےٚ چھی کٔنٛڈۍ ژامٕتۍ، ننہٕ اور چھُکھ آمُت۔ پاپیادٕ چھُکھ آمُت، بہٕ کَڑَے یِم وارٕ وارٕ یِم کٔنٛڈۍ۔ یا ابا عبداللہ، سانہِ آلہٕ، أسۍ چھِنہٕ یَژھان یہِ کٔرِو اَسہِ سۭتۍ۔ مگر کم از کم ییٚلہِ اَسہِ جہنمس نیُن، تَمہِ ساتہٕ کٔرۍزیو اَسہِ یاد۔ تَمہِ ساتہٕ کٔرِو عرض، خۄدایا، یِم چھِ میٲنۍ وۄدنِنۍ، یِم چھِ میٲنۍ ماتم دار، یِمن رحم۔ حاضرین، وۄنۍ چھُ صبرُک دۄہ۔ آز چھُ امام حسین دفن۔ دفن گٔے سٲری شہدا، مگر سرِ مبارک چھُ وُنہِ یِتھَے پٲٹھۍ۔ تمام شہیدن ہٕنٛدۍ، اہلِ بیتن ہٕنٛدۍ، امام عالی مقام سُنٛد سرِ مبارک یِتھَے پٲٹھۍ۔ ییٚلہِ شام وٲتۍ، مےٚ چھُ وٕنکیٚس قصہٕ پَرُن، أتی ترٛاوٕ بہٕ۔ ییٚلہِ شام وٲتۍ، پتہٕ ژٔلۍ یزید سٕنٛدِس دربارس منٛز۔ تَتہِ کیٛاہ گوٚو، کیٛاہ گوٚو، بوزان چھُ مرثین منٛز تہِ واعظن نِش تہِ، پتہٕ کیٛاہ گوٚو؟ پتہٕ روٗدۍ سَب۔ یزیٖدن دیُتُن حُکم، یِم کٔرِو دفن۔ دپان اوسُکھ، یِم تھٲیِو راتس خزانس منٛز۔ تتھ منٛز اوس سر حضرت امام عالی مقام علیہ السلام۔ صُبحن اوسُن دپان، کٔڑِوکھ امہِ منٛزٕ، امہِ منٛزٕ کٔڑِوکھ، تھٲیِوکھ نظر۔ نِیو برابر عسقلان تام۔ لُکن ہاونہِ، یُس ہٮ۪کا یزیٖدس خلاف کرِ، تسُنٛد انجام کیٛاہ آسہِ۔ یِم سٲری سر، خصوٗصاً سرِ حضرت امام حسین۔ کُنہِ اوس دپان، أنِو یہِ سر، تھٲیِو مےٚ سۄنہٕ سٕنٛزِ تشتہِ پٮ۪ٹھ۔ رسول اللہ سُنٛد جانِ جگر حسین، سون مولا حسین، سوران حسین، زخمیان حسین، چھۄکہٕ لدہان حسین، بۄکھٕ لدہان حسین، عزاداران حسین۔ کُنہِ اوس دپان، کُنہِ اوس دپان، ترٛٲیِن دروازٕ کِس ہنٛگس اویزان۔ آہ، واویلا۔ کُنہِ اوس دپان، تُلِوُن اَتہِ، تُلِوُن یہِ سر، تھٲیِن کُلِس اویزان۔ کُلِس اویزان۔ کُنہِ اوس دپان، کُلِس ترٛٲیِن اویزان، مگر یِم بیٚنہِ کورِ یوٗس تِم وٕچھنس، تِم کرنس نظارٕ۔ پتہٕ آسہٕ بیٚنہِ کورِ یِوان، خصوٗصاً جناب زینب کبریٰ، یہِ ٲس کران واویلا، واویلا۔ آیہِ تٔتھۍ کُلِس تل جناب زینب اَتھٕ۔ کُلِس أنٛدۍ أنٛدۍ۔ سلیٖم زٮ۪و مُژرتم، کتھٕ کرتم کُنہِ۔ کیٛازِ؟ آ، بیٚنہِ ؤنِو کَرِ۔ کیٛازِ؟ کتھ وُچھ نہٕ بہٕ امام حسین۔ بنیاو نہٕ ملاقات کربلا کٮ۪ن۔ کرو کتھ جوڑ۔ کیٛاہ چھِ جناب زینب سلام اللہ علیہا آغس چھِس معٲفی منٛگان، جسارت چھِس کران۔ کیٛاہ چھِ بٲیِس امام سٕنٛدِس سرس کُن ونان؟ وَلہٕ یَژٕ کٲلۍ وٕچھمَکھ۔ آہ، بیٚنہِ لٔگِو، بہٕ وَنہٕ۔ اللهم العن قتلة الحسين وأصحابه. إلهي بحق الحسين وجده وأبيه. آمين. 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 نجنا من الوهم الذي نحن فيه. آمين. اللهم عجل فرج ولينا صاحب الزمان. آمين. آمين. من شيعته ومواليه. آمين. خداوندا، اَسہِ کر توفیق دعوت بندگی۔ آمين. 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 ایمان دائمی کر عطا۔ آمين. از سلب ایمان نجات۔ آمين. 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 از نار جہنم کر آزاد۔ آمين. بہشت کر نصیب۔ آمين. حج بیت اللہ، زیارت قبر پیغمبر، سوائر معصومین کر نصیب۔ آمين. سفر مسافرین کر بے خطر۔ آمين. بیمارن بخش شفا۔ آمين. سانٮ۪ن بیمارن بخش شفا۔ آمين. التماس کرونٮ۪ن بیمارن بخش شفا۔ آمين. مریضن کر مداوا۔ آمين. قرض دارن کر قرض ادا۔ آمين. حوائج ملتمسین تھاو روا۔ آمين. علماء دین مبین تھاوُکھ مؤید منصور۔ آمين. اموات مؤمنین کر غریق بحر رحمت۔ آمين. اموات حاضرین، اموات جمیع اقارب احباب کر غریق بحر رحمت۔ آمين. ارواح صاحب نظر کر غریق بحر رحمت۔ آمين. سٲنۍ اسلاف، آبا، امہات، اجداد و جدات، سٲنۍ ارواح نوگزشتگان کر غریق بحر رحمت۔ آمين. یِمن مجلسن ہٕنٛدۍ مرحوم شرکا کر غریق بحر رحمت۔ آمين. سٲنۍ والدین مرحوم، بابا والدینش کر غریق بحر رحمت۔ آمين. سید محمد رضا بابا والدینش کر غریق بحر رحمت۔ آمين. بھائی والدان امیر کر فضل اللہ کر غریق بحر رحمت۔ آمين. حضرت خمینی و آل خمینی و جد مرحوم آقا سید مہدی۔ آمين. مدفونین در مقبرہ وادی الصلاح، از کربلا تا نجف و مدفونین در ہمہ اطراف مقدس اہل بیت و انبیاء و مرسلین سٲری کرُکھ ساکن در اعلیٰ علین۔ آمين. یِمن سارنٕے ہُنٛد روح کر پننہِ انعام اکرام، بیٚیہِ مجلسہِ ہٕنٛدِ ثوابہٕ سۭتۍ مسرور۔ آمين. قبر تہِ ذکر پرنو۔ آمين. بحرمة الفاتحة. سٲری پٔرِو فاتحہ۔